اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ٹاٹھیو بچو، أسۍ ٲسۍ پران ایسڈس، بیسز اینڈ سالٹس۔ اتھ منٛز پوٚر اسہِ ایسڈس کیٛاہ گٔے، پراپرٹیز آف ایسڈس کیٛاہ گٔے، بیسز کیٛاہ گٔے، what are the properties of bases، تہٕ سالٹس ووٚن اسہِ، ییٚلہِ ایسڈ تہٕ بیس پانہٕ ؤنۍ ریئیکٹ کران چھِ، تِم چھِ تتہِ پروڈکٹ یُس بنان، سُہ چھُ بنان سالٹ۔ تہٕ امہِ علاوٕ پٔرۍ اسہِ انڈیکیٹرز، امہِ علاوٕ پٔرۍ اسہِ انڈیکیٹرز۔ تہٕ آز کرو أسۍ امہِ لیسنہِ ہٕنٛدۍ سوال۔ کوسچن نمبر 1 کرو تہٕ بیٚیہِ کرو کوسچن نمبر 2۔ کوسچن نمبر 1 چھُ ونان، fill in the blanks، خٲلی جاے بٔرِو سا، خالی جگہوں کو پُر کیجیے۔ گۄڈٕنیُک ونان چھِ، دپان، the acid found in lemons is dash dash acid۔ دپان، لیمن منٛز کُس ایسڈ آسان چھِ؟ لیمن گٔے لیٚمبۍ۔ لیمن کیٛاہ گٔے؟ لیٚمبۍ۔ لیٚمبۍ یِم أسۍ گرِ آز کھٮ۪وان چھِ، چوٗنٛکہِ آز چھُ گرمُک موسم، آز چھِ أسۍ لیٚمبۍ ترٛیش سٲری چٮ۪وان۔ اتھ لیٚمبِس منٛز کُس ایسڈ آسان چھُ؟ اتھ لیٚمبِس منٛز چھُ آسان سایٹرک ایسڈ۔ لیٚمبِس منٛز کُس ایسڈ چھُ آسان؟ سایٹرک ایسڈ، یاد تھٲیزیو۔ امہِ علاوٕ چھُ بیٚکِس أکِس مٮ۪وَس منٛز آسان سایٹرک ایسڈ، تتھ کیٛاہ چھُ ناو؟ تتھ چھُ ناو سنتر، اورینج۔ یعنی اورینج تہٕ لیمن یُس چھُ، سنتر تہٕ لیوٚمب یُس چھُ، یِمن منٛز چھُ آسان سایٹرک ایسڈ۔ سایٹرک ایسڈ گوٚو کٲشِر پٲٹھۍ، یِم تہِ ژوٚکۍ مٮ۪وٕ آسان، تِمن منٛز چھُ سایٹرک ایسڈ آسان۔ چھا ٹھیٖک؟ یعنی اورینج تہٕ لیمن، یِمن دُشوَنی منٛز چھِ آسان سایٹرک ایسڈ۔ پتہٕ چھِ ونان دوٚیِم، the bases have a dash dash taste and dash dash touch۔ Bases یِم چھِ، یِمن کُس ٹیسٹ چھُ آسان؟ ایسڈن وٕچھ اَسہِ کہِ ایسڈن ہسا آسہِ آسان سور ٹیسٹ۔ بیسز وَنیٛاو اَسہِ کہِ بیسز یِم آسان چھِ، یِمن ہسا چھُ آسان بِٹر ٹیسٹ۔ بِٹر گوٚو ٹیوٚٹھ ذایقہٕ، بِٹر ٹیسٹ، ٹیوٚٹھ لذت۔ اینڈ اے سِلپری ٹچ یا سوپی ٹچ، یعنی یِم چھِ پِشٲلۍ آسان۔ صابنہِ اگر أسۍ تھپھ کرو، سُہ چھُ اتھ منٛز نیٖرِتھ ژلان، تتھ چھِ ونان سِلپری ٹچ۔ پتہٕ چھُ ونان ترٛیٚیِم، the sting of dash dash contains formic acid۔ دپان اگر ہسا ڈیش ڈیش ژوٚپ لایہِ، اتھ منٛز کُس ایسڈ آسان چھُ؟ The sting of ants، ants گٔے ریٚیہِ۔ دپان ریٚیہِ اگر ٹوٚپھ لایہِ، ریٚیہِ ہٕنٛز ٹۄپھِ منٛز ہسا چھُ آسان فارمِک ایسڈ۔ کُس ایسڈ چھُ آسان؟ Formic acid. بیٛاکھ چھُ بیٖز۔ بیٖز کیٛاہ گٔے؟ ماشرِ۔ ماشرِ تہِ اگر ٹۄپھ لایَن، تَتھ منٛز تہِ چھُ فارمِک ایسڈ آسان۔ یعنی اینٹس تہٕ بیٖز یِم چھِ، اینٹس اینڈ بیٖز، یِم ییٚلہِ ٹۄپھ لایان چھِ، تَتھ منٛز چھِ آسان فارمِک ایسڈ۔ کیٛاہ چھِ آسان؟ Formic acid. ییٚلہِ یِم زٕ، کُس کُس؟ ریٚیہِ تہٕ ماچھِر ییٚلہِ اَسہِ ٹۄپھ لایان چھِ، اَسہِ کیٛاہ چھِ باسان؟ اَکھ چھِ اَتَس ہَزٕر کھسان، بیٚیہِ چھِ کٲشِر پٲٹھۍ أسۍ پین کران محسوٗس۔ کیٛاہ چھِ کران محسوٗس؟ پین۔ چوٗنٛکہِ یِم چھِ دُشوَے، یِمَن منٛز چھِ ایسڈ آسان، فارمِک ایسڈ آسان۔ یِہُنٛد یُس یہِ فارمِک ایسڈ چھُ، یہِ کِتھ کٔنۍ کَرون أسۍ نیوٗٹرَلایز؟ یہِ کِتھ کٔنۍ کَرون أسۍ نیوٗٹرَلایز؟ چوٗنٛکہِ اَسہِ ووٚن، اگر اَسہِ ایسڈ آسہِ کَرُن نیوٗٹرَلایز، اَتھ کیٛاہ ترٛاوو أسۍ سۭتۍ؟ بیس۔ تَمیُک مطلب گوٚو، أسۍ کَرو کٲم، أسۍ ترٛاوو صابَن اَتَس، صابنہِ سۭتۍ چھَلو اَتَس توٚتامَتھ، یوٚتامَتھ یہِ پین رُکہِ۔ یعنی أسۍ ہٮ۪کو یہِ، اگر ریٚیہِ تہٕ ماشرِ لایہِ ٹۄپھ، صابنہِ سۭتۍ ہٮ۪کون أسۍ یہِ رِڈیوٗس، اَمِچ پین کٔرِتھ۔ تہٕ ژوٗرِم چھُ وَنان، sulphuric acid is dash dash highly dash dash۔ دَپان سلفیورِک ایسڈ ہسا چھِ ہایلی کوروسِو۔ کوروسِو گوٚو زہریٖلہٕ۔ یعنی اگر یہِ ژَمہِ پٮ۪ٹھ پیٚیہِ، it can cause blisters on the skin۔ It can cause، یعنی یہِ تُلہِ بستہٕ۔ اگر sulphuric acid, concentrated sulphuric acid ژَمہِ پٮ۪ٹھ پیٚیہِ، اَتھَس پٮ۪ٹھ پیٚیہِ، بٕتھِس پٮ۪ٹھ پیٚیہِ، یہِ چھُ بستہٕ تُلان، یہِ چھُ تُلان بستہٕ۔ پوٗنٛژِم چھُ وَنان، ایسڈِک سویلز، ایسڈِک سویلز، یہِ چھُ سویل اَتَس، چھا ٹھیٖک؟ یہِ چھُ گوٚمُت سول، یہِ چھُ soil. Acidic soils are neutralized with، دَپان ایسڈِک سویلز یِم چھِ، سُہ سویل یُس ایسڈِک آسہِ، یَتھ منٛز ایسڈ زیادٕ آسان، دَپان اگر یہِ نیوٗٹرَلایز آسہِ کَرٕنۍ، اَمِچ یہِ ایسڈِٹی آسہِ رِڈیوٗس کَرٕنۍ، کَم کَرٕنۍ، یہِ کَمہِ سۭتۍ کَرو کَم؟ یہِ کَرو أسۍ کَم کیلشیم آکسایڈ سۭتۍ یا کیلشیم ہایڈرٛاکسایڈ سۭتۍ۔ کیلشیم آکسایڈ چھِ أسۍ بیٛاکھ ناو وَنان کیلشیم لایم، کویِک لایم تہِ، تہٕ کیلشیم ہایڈرٛاکسایڈ چھِ أسۍ وَنان سلیکڈ لایم تہِ۔ کیٛاہ چھِس وَنان؟ سلیکڈ لایم۔ یعنی کیلشیم آکسایڈ سۭتۍ کَرو أسۍ یہِ نیوٗٹرلایز، یا کیلشیم ہایڈرٛاکسایڈ سۭتۍ تہِ ہٮ۪کو أسۍ نیوٗٹرلایز یہِ ایسِڈِک سویل کٔرِتھ۔ تہٕ کوسچن نمبر 2 چھُ وَنان ٹرٛوٗ فالٕس۔ تُہۍ ؤنِو سا ٹرٛوٗ چھا کِنہٕ فالٕس چھِ؟ نمبر 1 چھُ tooth decay is caused by the presence of basic substances in the mouth. It is false. دوٚیِم، the substance which allows different colours in acid and bases are called indicators. دَپان سُہ سبسٹینس یُس ایسِڈن منٛز ترٛاوو تہٕ ڈِفرنٹ کلر یی، بیسن منٛز ترٛاوو تہٕ ڈِفرنٹ کلر یی، تِمن ہسا چھِ وَنان اِنڈِکیٹر۔ That is true. یہِ پوٚرمُت چھُ اَسہِ۔ Milk of magnesia and slaked lime are the examples of neutral substances. یہِ چھُ ٹرٛوٗ۔ مِلک آف میگنیشیا چھُ وۄنۍ پوٚرمُت اَسہِ، ییٚلہِ ہسا کٲشِر پٲٹھۍ اگر اَسہِ کٲشِر پٲٹھۍ اِنڈایجیشن گژھِ، اگر اَسہِ سٹامکس منٛز ایسِڈِٹی گژھِ، تیٚلہِ چھِ اَسہِ ڈاکٹر اکھ سِرپ دِوان یا ٹیبلِٹ دِوان، یُس اینٹی ایسِڈ آسان چھِ۔ تَتھ منٛز چھُ آسان مِلک آف میگنیشیا یا میگنیشیم ہایڈرٛاکسایڈ یا المونیم ہایڈرٛاکسایڈ۔ یِم چھِ کران کٲم، یِم چھِ یُس اَسہِ ہایڈروکلورِک ایسِڈ آسان چھِ زیادٕ، اَتھ چھِ یِم نیوٗٹرلایز کران، اَتھ چھِ یِم کران نیوٗٹرلایز۔ تیٚلہِ وَنو أسۍ کہِ یِم ہسا چھِ neutral substances. Acid rain is caused by the excess of carbon dioxide in air. دَپان ایسِڈ رین ہسا چھِ گژھان اگر کاربن ڈاے آکسایڈ زیادٕ گژھِ کَتھ منٛز؟ ہواہَس منٛز۔ اگر کاربن ڈاے آکسایڈ گژھِ ہواہَس منٛز زیادٕ، تیٚلہِ چھِ أسۍ وَنان کیٛاہ سا گوٚو گلوبل وارمنگ۔ یہِ چھِنہٕ ایسِڈ رین کینٛہہ۔ ایسِڈ رین چھِ أسۍ وَنان کہِ اگر ہسا mineral acid such as sulphur, hydrochloric acid چھِ، نایٹرک ایسِڈ چھِ، اگر یِم زیادٕ گژھن کَتھ منٛز؟ ہواہَس منٛز یا رینہٕ سۭتۍ آسان، تَتھ چھِ أسۍ وَنان ایسِڈ رین۔ یعنی ایسِڈ رین گوٚو rain containing traces of mineral acid such as hydrochloric acid, nitric acid، اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو ایسِڈ رین۔ تَمیُک مطلب یہِ چھُ فالٕس۔ پوٗنٛژِم، potassium hydroxide turns blue litmus red. Potassium hydroxide یہِ چھُ بلیو لِٹمس ریڈس کران، ٹٔرن بلیو لِٹمس ریڈ، یہِ چھُ true. Most of the fruits contain organic acid. دَپان یِم تہِ فروٗٹٕس آسان چھِ، مٮ۪وٕ یِم چھِ، یِمن منٛز ہسا چھِ آرگینِک ایسِڈ۔ یِمن منٛز ہسا چھِ آرگینِک ایسِڈ۔ ایسِڈ چھِ اَسہِ پٔرمٕتۍ آلریڈی کہِ ایسِڈ چھِ دۄیہِ قٕسمہِ، اکھ گوٚو آرگینِک ایسِڈ، بیٛاکھ گوٚو مِنرل ایسِڈ۔ چوٗنٛکہِ یِم تہِ نیچرل سبسٹینسز چھِ، یِمن منٛز چھِ آرگینِک ایسِڈ آسان۔ کیٛاہ چھِ آسان؟ Organic acid. یِمن چھِ أسۍ تَوَے وَنان نیچرل ایسِڈس تہِ۔ یہِ چھُ ٹرٛوٗ۔ تہٕ یِم زٕ سوال چھِ کاپی پٮ۪ٹھ لیکھٕنۍ تہٕ پَتہٕ چھِ یہِ۔